ذاکر، ییٚتہِ چھُ ذاکر اشرف علی۔ أمِس چھُ امام حسین ابن علی نَے روزِ اِستادٕ۔ مگر کیٛاہ وٕچھِو جناب زینب کران؟ عباسا! عباسا! مگر کَمہِ انداز دِوان نعرٕ؟ سۄ بے کس ٲس دِوان۔ وُنہِ اوس برہوا خلیل۔ سٲری وَنان برکت پان پروردگارو۔ یُس ییٚمہِ مضموٗنُک واقعہٕ پرن وول اوس، سُہ چھُ وٕنکٮ۪ن حالتِ علالتس منٛز۔ یِمن سانٮ۪ن رفیٖقن سان پروردگارا، تٔمِس کر شفایہِ کاملہ عطا۔ تٔمِس کر عاقبتِ ایمان عطا۔ تانۍ ووت وفان شپ اختیارو بیٚیہِ۔ وقتٕچ چھِ نہایت تنگی، مہمان زاگی چھِ، تۄہہِ چھےٚ سارنٕے پتہ، ییٚلہِ وقتٕکۍ نمروٗدن حضرت ابراہیم علیہ الصلوۃ والسلامس نارس لاینُک حُکم کوٚر۔ یُتھُے حُکم کوٚرُن تہٕ جبرائیل امین آو حضرت ابراہیم علیہ الصلوۃ والسلام سٕنٛدِس خدمتس منٛز۔ کیٛاہ چھُ عرض کران؟ کٔرِتھ سلام، کرِ عرض، کٔرِتوہم اعلان۔ وۄنۍ کیٛاہ نہٕ مےٚ کُن کینٛہہ حاجتھا۔ بہٕ وَنَے، مےٚ کوٚر گۄڈَے عرض، وقت چھُم نہٕ۔ مےٚ چھُ اِمام حُسینُن قسم، مےٚ چھِ برٛٲنٛٹھۍ گژھان خۄش بہٕ۔ مگر تۄہہِ چھُو مولا سٕنٛز درٕے زٕ ترٛےٚ دٲیرٕ، ذرا ہٮ۪متہٕ سان تھوٚد پَہَن روٗزِو۔ کیٛاہ چھُس وَنان حضرت جبرائیل امین علیہ الصلوۃ والسلام، یا ابراہیم، وٕنکٮ۪ن ما چھے میٲنۍ ضروٗرت؟ مگر واپس کیٛاہ چھُ جواب وَنان حضرت ابراہیم؟ واپس کیٛاہ چھُس وَنان حضرت جبرائیل؟ تِکیٛازِ چھُ یِتھنٕے وقتن یِوان بکارو اوس یِوان۔ مولا، مولا، یِمن منٛز آسنَے واریاہ کینٛہہ، یِم صاحبِ مُشکِل آسن، مگر چٲنِس دربارس منٛز چھُ مولا، أمۍ تہِ نَے حضرت جبرائیلس سۭتۍ آلو، یِم تہِ نَے تٔسۍ سۭتۍ آلو، مولا، یِہِنٛدۍ آلو بوٗزِتھ۔ تِکیٛازِ چھُ یِتھنٕے وقتن یِوان بکارو دوست۔ سون آلو بوزکھ نا مُشکِل کُشا سانیو۔ تِکیٛازِ چھُ یِتھنٕے وقتن دوست یِوان۔ پروردگارا، شریف عباسی مُشکِل کُشا علی مرتضیٰ علیہ الصلوۃ والسلام۔ اَسہِ چھُ وٕنکٮ۪ن بوٚڑ مُشکِل قومس۔ اَسہِ چھُ وٕنکٮ۪ن جنگِ ظٲلِم ایران لوٚگمُت۔ خدایا، بحق امیر المومنین علیہ الصلوۃ والسلام، حاضرینن سان کر تِہنٛدٮ۪ن مُشکِلن تہِ آسان۔ حاضرینن سان کر تِہنٛدِس مُشکِلس تہِ آسان۔ کٔرِو توسل امیر المومنینس سۭتۍ۔ تِکیٛازِ چھُ یِتھنٕے وقتن دوست یِوان۔ تَلہٕ حض ؤنِو یہِ اُمیدوارو چھُس اُمید۔ لیاقت کلام کرٕ تۄہہِ برونٛٹھ کنہِ۔ مگر تۄہہِ چھُ مولا سٕنٛز رٔنۍ۔ دیوان چھُس یِمن مجلسن ہُنٛد، مےٚ کٔرۍ زِ معاف۔ کیٛاہ وَنان؟ یُتھُے ابراہیم علیہ الصلوۃ والسلامس ووٚنُن، بہٕ چھُسے نا دوس، میون ما چھُ کینٛہہ ضروٗرت وٕنکٮ۪ن؟ حضرت ابراہیم علیہ الصلوۃ والسلامن کوٚرُس اِنکار، دوٚپنس، نہ، چٲنۍ چھَنہٕ مےٚ ضروٗرت وٕنکٮ۪ن۔ اڑے، اڑے، خلیل زِ چھُم حاجتھا، خلیل۔ حضرت ابراہیم چھُس واپس ونان، مےٚ چھُ حاجت۔ اما علیک فلا۔ وۄنۍ چھِ دُشوَے بند رلٲیِتھ، حاجت ہا اما علیک فلا۔ صلوات حض۔ یہِ ؤنۍ زِ یہِ حال میون پانے وٕچھان یُس چھُ یہِ حال میون۔ دوٚپنَس، مےٚ چھُ صرف تٔمۍ سُنٛد وٕنکٮ۪ن حاجت۔ بڑٕ سخ مرثی زُو اوٚنُو۔ مگر تۄہہِ چھُو مولا سٕنٛز رٔنۍ، ہٮ۪مت کٔرِو، امام حسینس کٔرۍ زِ مدد۔ یُس چھُ یہِ حال میون پانے وٕچھان، خۄدایہِ سُنٛد چھُ مےٚ صرف مددٕچ ضروٗرت۔ مگر ییٚمہِ ساتن خۄدایس مدد موٚنگُن، پروردگارن ووٚننس، دوٚپنس، اگر مےٚ منٛگان چھُکھ یا ابراہیم، تیٚلہِ وَن مےٚ وصالت کٕہٕنٛز چھے۔ دوٚپنس، پروردگارا، ژٕے وَنُم کٔمۍ سٕنٛز وصالت گژھم آسٕنۍ۔ دوٚپنس، تیٚلہِ اَنُکھ مےٚ شہیٖد وسیع پنجتنہِ پاک علیہ الصلوۃ والسلام۔ یعنی حضرت ابراہیم علیہ الصلوۃ والسلامن ناو ہیوٚت خۄدایا، شفیع چھُسے اَنان، خمسے نجبہ پنجتنہِ پاک علیہ الصلوۃ والسلام۔ دپان نارس آو حکم، کیٛاہ آس حکم؟ ندا آس، یا نار کونی بردا و سلاما، یا یا نار کونی، یہِ تُہۍ ہن ؤنۍ زِ، یا تُہۍ ؤنۍ زِ وسلاما۔ ایمن۔ یُتھُے پروردگارن ووٚننس، وسالت ژھٲنٛڈ حضرت ابراہیم علیہ الصلوۃ والسلامن یِمن نانہِ پاٹن ہٕنٛز۔ نارس آو حکم، یا نار کونی بردا و سلاما۔ اگر ژٕ نار یوٗتاہ تیز چھُکھ، مگر ژٕ گژھ وۄنۍ ٹھنڈٕ، تیوٗت ٹھنڈٕ تہِ گژھِ نہٕ کینٛہہ کہِ میٲنِس حبیبس واتہِ تکلیف۔ صلوات۔ وقت چھُنہٕ مےٚ دیُتمُت کینٛہہ۔ ییٚتٮ۪ن چھِ یِمن مرثین ہٕنٛدۍ وۄستاد، یِمن تہِ چھُس معٲفی منٛگان، وقت چھُم نہٕ کینٛہہ۔ تانۍ آو ملکا رکھتا ہٮ۪تھ جنتو۔ اوسُس دربر کران نوٗر تنہِ۔ للہٕ ؤنۍ زِ تِمن جامن، تِمن جامن۔ صلوات۔ باران شہران۔ تَلہٕ حض ؤنِو دَب دِتھ یہِ دُرِ دامن۔ تِمن کوٚر پنجتنہِ پاکن ہٕنٛدِ وساطت سۭتۍ یُتھ اہتمام، جنتہٕ منٛز آو ملک اکھ، أمۍ أنۍ سٕنٛدسٕچ رُمال، واریاہ مُلٲیِم رُمال، ووت حضرت ابراہیم علیہ الصلوۃ والسلامس نِش، گُلہِ رۄخسارن چھُس یہِ عٲرق وۄتھران۔ بیٚیہِ کیٛاہ کوٚرُن؟ بیٚکۍ ملکن أنۍ جنتہٕ منٛزٕ جامہٕ، تِمے جامہٕ لٲگِن کٔمِس؟ حضرت ابراہیم علیہ الصلوۃ والسلامس۔ بیٚیہِ اوسُس اتھ تنہِ پٮ۪ٹھ پٲران تہٕ شہران تِمے۔ بوٗزتو وۄنۍ بو ژورِ طرفہِ جٲری گٔژھ انہارو۔ ژورِ۔ امیر المومنین سٕنٛدِ ناوٕ سۭتۍ حضرت ابراہیمس اتھ نارس گٔیہِ گُلزار، گٔیو ٲسۍتھٕے۔ دپان نہرٕ گٔیس، واریاہ نہرٕ، آبہٕ نہرٕ، آبہٕ نہرٕ۔ آ مے بو ژورِ طرفہِ جٲری گٔژھ انہارو ژورِ۔ گُل خان گاو تہٕ جنتو۔ حضرت زہرا کٔرنو سارنٕے تمہِ خیمہٕ گاہٕچ زیارت نصیب۔ سارنٕے کٔرنو نجفٕچ زیارت نصیب۔ سُہ گُل خان گاو زن جنتو۔ بہٕ وَنو پننہِ چشمہٕ یِمن چشمن۔ یُس زن یہِ نار یتھ جایہِ زولمُت اوسُکھ، یہِ گوٚو گُلِستانس منٛز تبدیٖل۔ ہیزم چھُ ونان، ہیزم، یہِ چھُ ونان لٔکرِ۔ اوس ییٚمہِ قٕسمہٕ کِس ہیزمس دیُتمُت نارو۔ اوس ییٚمہِ قٕسمہٕ کِس ہیزمس۔ توجہ، توجہ۔ حضرت زینب سٕنٛدِ بابہٕ سٕنٛدِ وساطت۔ حضرت زینب سٕنٛدِس بابہٕ سٕنٛدِ وساطت۔ اوس ییٚمہِ قٕسمہٕ کِس ہیزمس دیُتمُت نارو۔ بوٗزتو سرسبز شاداب، تلک ؤنِو یہِ کَرٮ۪س خۄدایے۔ آ، وۄنۍ بو ہیزمس دیُتمُت نارو، اوس ییٚمہِ قٕسمہٕ کہِ۔ تلک ؤنِو یہِ شاداب کَرٮ۪س خۄدایے۔ سرسبز۔ أمۍ نعتِ پاک شفیع تہٕ وسیلہٕ یوٗت مرتبہٕ میوٗل حضرت ابراہیم علیہ الصلوۃ والسلامس۔ ؤلِو أسۍ دِمو ییٚتہِ پٮ۪ٹھٕ آلو نجف امیر المومنین علیہ الصلوۃ والسلامس۔ یِتھ کٔنۍ ؤلِو سٲری توسل کٔرِتھ۔ آ محبو پٔرِو۔ پٔرۍتو صلوات۔ چھُ تور۔ تیٚلہِ تُلِو اَتھٕ، تیٚلہِ تُلو اَتھٕ۔ دَپوس، مولا، مولا، بیٚیہِ اَکہِ لَٹہِ چھِ أسۍ آلو دِوان۔ ایرانَس کر فتح و کامرٲنی عطا۔ ایرانَس کر فتح و کامرٲنی عطا۔ آ محبو۔ مےٚ چھِ مہمان ذاکرین پراران، اختصار چھُس کران۔ صلوات کیازِ پرو؟ مومنین، مصنف ونان اسہِ، دپان تۄہہِ روشن چھُو، حضرت ابراہیم علیہ الصلوۃ والسلامس کوٚر نارس گُلزار دیُنٕے، مگر یہِ صاحب کلام ونان، پھران احوال حضرت ابراہیم خلیل کربلا یاد آم خلیل۔ مےٚ دِ سا کھاہ۔ دَپان، مےٚ ہسا پیوٚو یاد کربلُک خلیل، کربلُک خلیل یُس نارس منٛز لوٚگمُت اوس۔ مگر کِتھ کٔنۍ وَنان یہِ صاحب کلام؟ آ محبو، گوم ڈاس ملناس واویلا افسوس۔ قوم بیدار، یاد آم سُہ کربلہٕ۔ زینب، ہٮ۪تھٕے یتیٖم خیرات۔ تس مٲرۍ مٕتۍ سٲری، ژٕ تہِ نہٕ کانٛہہ غمخوار۔ ییٚتہِ چھا بٮ۪مارا کانٛہہ؟ ییٚتہِ چھا بٮ۪مارا کانٛہہ؟ مگر روٗدمُت کُنُے۔ حمید ونان، بیٚیہِ دٲرِو پتہٕ، گۄڈٕ دٲرِو بیٚیہِ پتہٕ۔ حمید ونان، بس اوسُس۔ اَتہِ ووت شور خیمن منٛز، اَتہِ ووت شور شامِ غریبس منٛز۔ اگر مےٚ وُچھ اکھ بیٖبا، اَکہِ خیمہٕ منٛزٕ نیران، بیٚیِس خیمس منٛز اژان، اَمہِ خیمہٕ منٛزٕ نیران، بیٚیِس خیمس منٛز اژان۔ بہٕ گوس برٛونٛٹھ کُن، بہٕ گوس برٛونٛٹھ کُن۔ مےٚ دوٚپُکھ، مےٚ ؤنۍ تو، یہِ بیٖب کۄس چھِ؟ دوٚپُکھ، وَنُن یِہوٚے۔ ییٚلہِ نزدیٖک ووتُس، اَتہِ وُچھُم جناب زینب، اَتہِ وُچھُم جناب زینب۔ ییٚتہِ چھُ ذاکر اشرف علی۔ أمِس چھُ امام حسین ابن عقیل روزِ یہِ سادٕ۔ مگر کیٛاہ وُچھُم جناب زینب کران؟ عباس! عباس! مگر کَمہِ انداز دِوان نالہٕ؟ سۄ بے کس ٲس دِوان۔ دوٚپُن، یہِ بیٖب وُچھُم اَکہِ خیمہٕ منٛزٕ نیران، بیٚیِس خیمس۔ منٛز اژان، مگر کیٛاہ دِوان آلو؟ بابا، بابا، مُشکِل کُشا بابا، مےٚ چھُنَے حدٕکۍ عباس سٕنٛدِ مرگن سوٗر کوٚرمُت، مےٚ چھُے علی اکبرٕنۍ مرگن سوٗر کوٚرمُت۔ کورِ مالیو، تانۍ کیٛاہ وُچھُن؟ تانۍ وُچھُم اَمہِ خۭمہٕ منٛزٕ درٛایہِ لۄکٕٹ معصوٗم کورِ ہنا، لۄکٕٹ معصوٗم کورِ ہنا۔ یہِ کوٚت درٛایہِ؟ أمِس وُچھُم جامہٕ دَزان، أمِس وُچھُم جامہٕ نار، مگر گژھان فریاد دِوان فراتَس کُن۔ مگر جناب زینب گٔیَس، دوٚپنَس، کوٗرِ کوٚت گژھکھ؟ یَتھ اَنہِ گَٹہِ منٛز کوٚت گژھکھ؟ دوٚپنَس، ژٕ چھَکھ نا پنٛنِس بابَس دِوان آلو؟ دوٚپنَس، کوٗرِ بے شک۔ دوٚپنَس، بہٕ گژھَے چچہِ بابَس آلوَس۔ بہٕ گژھَے چچہِ بابَس آلوَس۔ أکِس أکِس کورِ مٲلِس دِمہٕ آلو۔ آ مرگو۔ خدایا، شفیع چھِ حضرت عباس، ییٚمۍ تہِ مٲنۍ چھُ دعا۔ خدایا، سارنٕے حاجت کر روا، سارنٕے حاجت کر روا۔